السلام علیکم۔ وعلیکم السلام، کیٛاہ سا ہے، مٲلِک چھِو حظ، ٹھیٖک چھِو حظ، اَصٕل پٲٹھۍ حظ؟ واریاہ کٲلۍ چھُکھ اَتھ پٮ۪ٹھ۔ ہے، بس لگے شُکُر رۄبَس کُن، ژٕ چھُکھا ٹھیٖک؟ بس یارٕ پٮ۪ٹھ کیٛاہ چھُکھ کران؟ او بس پھیران چھَمبان تہٕ ناران، کیٛاہ کرو یار؟ تو دَپان ہے، آز چھِ آمٕژ کُس تام نٔوٕے ایپ اَتھ ٹِک ٹاک۔ ہاو۔ ژےٚ چھیا پَے؟ مےٚ باسان أسۍ بَناوو تَتھ پٮ۪ٹھ ویٖڈیو۔ تَلہ بَناوو، مگر مےٚ نَے چھُ تَگانٕے کِتھ پٲٹھۍ بَناوو۔ تو ژےٚ چھُے خٲلی مےٚ سۭتۍ یُن، یہِ بہٕ کَرٕ، تی کٔرۍ زِ ژٕ تہِ۔ چلو تیٚلہِ گوٚو ٹھیٖک، پٔکِو، پَکھ تیٚلہِ۔ کَتہِ حظ بَناوو؟ وَلہٕ بیٚہہ ییٚتنٕے بَناوو۔ ییٚتنٕے بَناوو؟ فون کَتہِ چھُے؟ فون اَنہٕ بہٕ پانَے۔ فون چھُ سۭتی یارٕ، مےٚ دوٚپ مےٚ ما چھُ فون پیوٚمُت گَرِ۔ چلو ٹھیٖک چھُ، وَلہٕ بَناوو تیٚلہِ۔ پرٛار، پرٛار، بہٕ تھاوَے کُلِس پٮ۪ٹھ بَناوو۔ اما یہِ اسنا کوٚت چھُ گژھان؟ ہے یارٕ، مےٚ دوٚپ تُہۍ تہِ چھِو اسان تہٕ مےٚ تہِ اوس گٔیاو شوقا۔ أسۍ زن ودہاو یارٕ، ژٕ تہِ ودِ ہاکھا؟ ہے نا، ودہا نہ، تُہۍ ؤنۍتو اسان کیٛازِ ٲسِو؟ اتھ ونان ٹِک ٹاک۔ شُکُر خۄدایس کُن۔ ہتو کیٛاہ ہو شُکُر خۄدایس کُن؟ نو، ییٚمے دوٚپ نا، دوٚپُن بیٚیہِ چھُکھا ٹھیٖک ٹھاک؟ ہتو ٹھیٖک ٹھاک نا یارٕ، مےٚ نا ٹِک ٹاک، ٹِک ٹاک۔ اچھا، ٹِکہٕ کاک۔ تاے ٹِکہٕ کاک نا، ٹِک ٹاک، ٹِک ٹاک۔ اچھا، یُس کاک چھُ، سُہ کاک چھُ، تہِ کیٛاہ ہاو گوٚو؟ ایپلیکیشن، اتھ پٮ۪ٹھ چھِ ویٖڈیو بناوان۔ نو، پتہٕ کیٛاہ گژھان ویٖڈیو بناونہٕ سۭتۍ؟ ہتو فیمس ہا گژھان، لایکہٕ بلاے، نہ چھُنہٕ قسم تران رۄپیہِ بلاے۔ نو، تیٚلہِ کرو کٲم، تیٚلہِ بناوو یکجا اکھا، ؤلِو۔ اچھا، چلو، ؤلِو تیٚلہِ گوٚو ٹھیٖک۔ آسہِ تہٕ ساحل تہِ پکان ہوٗ کہِ تیٚلہِ بناوو یکجا۔ ہو، ؤلِو، ؤلِو، ویٖڈیو، دَوٕے أنِو، دَوٕے۔ دَوٕے، دَوٕے۔ ہو، کیٛاہ، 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 کیٛاہ؟ خٲرٕے چھو؟ تو أسۍ ہا بناوو ٹِکہٕ واوجہِ پٮ۪ٹھ ویٖڈیو۔ تہ أمِس ترٛٹھ پٮ۪ٹھ۔ تہ یارا ٹِکہٕ واوجہِ پٮ۪ٹھ نا، ٹِکہٕ ٹاکس پٮ۪ٹھ چھِ أسۍ ویٖڈیو بناوان۔ ہے، مےٚ نے تگی مگر۔ او وَلہ، یہِ أسۍ کرو، تہِ کٔرِو تُہۍ تہِ۔ تیٚلہِ بناوو یکجا، تُلِو ؤلِو۔ تُلِو ؤلِو، تیٚلہِ گوٚو ٹھیٖک۔ رنو کڑو تیٚلہِ نٮ۪بر، تو سٹایل گژھِ نہ یِنۍ باورو۔ تیٚلہِ کڑو، ژھٕنو کٔڑِتھ ماجہِ۔ ہتو ژھٕنو ماجہِ۔ آہا، ہو کتھ پٮ۪ٹھ کرو؟ ہو، اوے أتھۍ پٮ۪ٹھ کرو۔ وَلہٕ بہٕ تھاوٕ تیٚلہِ فون کُلِس پٮ۪ٹھ، ہا؟ کُلِس پٮ۪ٹھ فون، أتھۍ پٮ۪ٹھ کرو۔ سبسکرائب کٔرِو سٲنۍ چینل اصلی ڈرامہ باز، بیٚیہِ لگٲیِو کُنُے پرٛٮ۪تھ اکھ بیل آیکنس، تاکہِ تُہۍ ہیٚکِو سٲنۍ ویڈیو ساروی کھۄتہٕ برونٛٹھ وٕچھِتھ۔ تَلہ کیُتھ گوٚو، تَلہ کیُتھ گوٚو، تَلہ کیُتھ گوٚو، تَلہ پیٚیو ترٛٹھ، اَتھ گوٚو کَلہٕ ہا پھاٹو، مےٚ گوٚو پھاٹھ، تَلہ کیُتھ گوٚو، تَلہ کیُتھ۔ ہتوے موجے، ہتوے گوٚمُت بینگ، ہتو اوس زبردست۔ ہتو تیٚلہِ کر اپلوڈ، کر اپلوڈ، کر اپلوڈ، کر اپلوڈ، کر اپلوڈ، کر اپلوڈ۔ ہتو، ہتو کوٗر، کورِ تہِ چھا بناوان؟ آز چھِنہ بناوان، کُل کٔشیٖرے بناوان، ژٕ چھُکھ دَپان کورِ یار۔ او سانہِ گامہٕ تہِ زٕ ژور بناوان، ژےٚ چھے نہ پَیی۔ ہتو کُسو؟ او غفار جانٕنۍ کوٗر، ژےٚ چھے نہ پَیی، سُہ تہِ بناوان۔ تو غنی کشمہِ کوٗر تہِ ہا چھِ بناوان۔ ہتو چھُ سُہ لوڑ کوٗر، او سُہ تہِ بناوان۔ تو ہان پوٚز چھُو وَنان۔ فونہٕ پٮ۪ٹھ چھُ مَزٕ یِوان۔ بہٕ حظ چھُس دۄہَے لایِو آسان وٕچھان۔ ہتو کَتہِ؟ تو کَتہِ؟ تو غفار جانٕنۍ کوٗر چھِ آسان دۄہَے رۄب سُنٛد قسم اَتھ باغَس منٛز بناوان ویٖڈیو۔ تو کُس مَزٕ۔ پٔکِو، پٔکِو، تیٚلہِ گژھو، تیٚلہِ گژھو، ؤلِو۔ تو اَوَے تو پٔکِو، تو پٔکِو، تو پٔکِو۔ او، لٲگۍ تو، لٲگۍ تو، یہِ نہ وٕچھ، یہِ نہ وٕچھ۔ ؤلِو، ؤلِو۔ او خۄدایَن ترٛٹھ مٲرۍ گوٚمُت۔ بناوے آز نوٚو ویٖڈیو، مےٚ بنایے یَوٕ تہِ ٹِک ٹاکس پٮ۪ٹھ ویٖڈیو، قرآنس پٮ۪ٹھ آے نہٕ تَتھ لایِک تہِ، نہ چھُ کانٛہہ فالوورٕے یِوان۔ آز بناو بہٕ نوٚو پانہٕ ویٖڈیو، نہ میٛانہِ خۄدایا وۄنۍ گژھِ نہٕ مےٚ لایکہٕ بلاے یِنۍ، وۄنۍ بناو بہٕ نوٚو ویٖڈیو۔ تو مگر مزٕ آو۔ تو مگر مزٕ بلاے آیہِ نو۔ تو اتھ کیٛاہ مگر، ہو، اکھ کتھ ونو، یہِ نو کٲنٛسہِ ؤنِو۔ تو نہ، ییٚلہِ یہِ پگاہ یِیہِ، مےٚ ہا کٔرۍزیو فون، سارنٕے کٔرۍزیو فون۔ تو بہٕ ہا نیرٕ، مےٚ ہا کٔرِو پانٛژے بجہِ، بہٕ کرٕ کٲم، بہٕ نیرٕ ہو۔ تُہۍ کٔرِو کٲم، بہٕ نیرٕ ہو وٕنکیٚس نہ، مےٚ گوٚو گرِ کَرن نِکہٕ۔ اچھا، پٔکِو، پٔکِو، نیرو تیٚلہِ۔ بہٕ نیرٕ۔ ہاے، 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 ہاے۔ مےٚ پیوٚو فون یِمنٕے اَتھِ۔ فونَے پیٚیہِ، بہٕ نیرَے واپس۔ وۄنۍ گرٕ تَلہ، وۄنۍ ہا تام ٹِک ٹاکس پٮ۪ٹھ ویٖڈیو۔ ہاو، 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 جلدی۔ تہٕ وۄنۍ کیٛاہ وَنہٕ ہا بہٕ أمِس مُنتظر ڈارَس؟ أمۍ سٕنٛز مامتٕر بیٚنہِ ہا وٕچھ مےٚ یَوٕ، سُہ چھِ تیٖتۍ ویٖڈیو کھالان ٹِک ٹاکس پٮ۪ٹھ، ساروی کھۄتہٕ زیادٕ چھِ آسان تٔمۍ سٕنٛدی۔ ہاے۔ موبایل چھِ آسان کھولنَے، تٔمۍ چھِ آسان کھٔٹمٕتۍ ویٖڈیو۔ ؤلِو بہٕ ہاوٕ۔ تہٕ تیٚلہِ ہاو، أسۍ تہِ وٕچھو، أسۍ تہِ وٕچھو۔ ہو فون ہے تۄہہِ ییٚتھۍ روٗد۔ ہو تۄہہِ کیٛاہ وٕچھان؟ کِہیٖنۍ نہٕ، أسۍ کیٛاہ وٕچھو؟ نہ، بہٕ تہِ ہا وٕچھ، بہٕ تہِ ہا وٕچھ۔ کِہیٖنۍ نہٕ، أسۍ کیٛاہ وٕچھو؟ أسۍ نہ وٕچھو کِہیٖنۍ۔ تَلہ کیٛاہ چھُ وٕچھان؟ تو، ہو یہِ میٛٲنۍ مامتٕر بیٚنہِ چھوٹی ہتو۔ تُہۍ ٲسِو أمۍ سُنٛدُے ویٖڈیو وٕچھان، ہو۔ ہو۔ معٲفی گٔے، یہِ چھِ ویٖڈیو کھالان، اگر نہٕ یہِ کھالہِ، اَسہِ تہِ کَتہِ وٕچھِ ہا یارٕ۔ اگر نہٕ أسۍ لُکن ہٕنٛزن بیٚنٮ۪ن ہُنٛد وٕچھو، سانٮ۪ن بیٚنٮ۪ن ہُنٛد کُس وٕچھِ؟ وۄنۍ دِمو نہٕ أسۍ ہُمِس کورِ تہِ تباہ گژھنہٕ کینٛہہ۔ صُبحن ییٖزیو مےٚ سۭتۍ زٕ نفر، أسۍ کرو تٔمِس صُبحن نصیحت۔ أسۍ سمجھاوہون سۄ پنٕنۍ سۄ بیٚنہِ، دَپہوس ژٕ چھَکھ یہِ غلط کران۔ ؤلِو أسۍ کرو تٔمِس نصیحت۔ گۄڈٕ اگرے بوزو، یہِ چھِ اَسہِ پانسٕے خطا۔ اَسی بنٲے گۄڈٕ یِم لڑکو، ادَے بنٲے یِم کورِ۔ ؤلِو أسۍ نصیحت۔ راتھ بنایے مےٚ واریاہ اصل ویٖڈیو، تتھ آسہٕ واریاہ لایکہٕ آمژٕ۔ وۄنۍ کرے بہٕ کٲم، وۄنۍ بنایہِ بہٕ بیٛاکھ ویٖڈیو، دَپہٕ بہٕ فیمس گژھٕ واریاہ زیادٕ۔ بہٕ گژھٕ پوٗرٕ کشمیٖرس منٛز گژھٕنۍ فیمس۔ بہٕ تھاوٕ وۄنۍ کُلِس پٮ۪ٹھ بیٚیہِ فون، بہٕ بناوٕ آز نوٚو ویٖڈیو۔ مےٚ گژھِ یہِ واریاہ ہِٹ ویٖڈیو گژھُن۔ ژٕ کیٛاہ کران؟ بس بِہِتھ۔ یہِ کیٛاہ اوسُکھ کران؟ بہٕ چھَس بَناوان ٹِک ٹاکَس پٮ۪ٹھ ویٖڈیو۔ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تہٕ مےٚ چھِ اَمہِ سۭتۍ لایکہٕ بَلاے یِوان، فیمَس چھَس گژھان کُل کشمیٖرَس منٛز۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ ییٚلہِ یِم ویٖڈیو چھُکھ بَناوان، ژٕ وَن تہٕ ژےٚ زَن وٕچھی کالچَن یہِ گَرِ پَنُن مول یا بوے زَن وٕچھی ژےٚ یہِ ویٖڈیو۔ ژٕ وٕچھ ژےٚ کۄس کھٔجل خٲری گژھی۔ فیمَس ترٛاو ژٕ، فیمَس رَٹھ ژٕ مےٚ خۄدایَن، ژٕ دَپ بہٕ گژھٕ فیمَس۔ پنٛنِس عزتَس تہٕ پَنُن عزت تہِ سونٛچ۔ اَدٕ سٲری بَناوان چھِ۔ اَدٕ سٲری بَناوان، ژےٚ چھُے پَتہٕ تٔتھۍ کُن گژھُن، مطلب سٲری بَناوان، ژےٚ تہِ چھُے پَتہٕ تی کَرُن۔ گَرِ نہ، تہِ چھُ پوٚز۔ ژٕ کر کٲم، یہِ چھُ واریاہ زیادٕ غلط۔ اِسلامَس منٛز تہِ چھُنہٕ اَتھ، اِسلام تہِ چھُنہٕ اَتھ اِجازت دِوان کینٛہہ۔ بیٚیہِ چھَکھ ژٕ کوٗر، کورِ مۄہنِوِس، کورِ مۄہنِوِس چھُنہٕ گَرِ نٮ۪بَر اِجازت نیرُن، بیٚیہِ کیٛاہ چھَکھ ژٕ کَران بیٚیہِ باغَس منٛز؟ ژٕ کر کٲم، اَسہِ چھَکھ ژٕ بیٚنہِ۔ ژٕ کر کٲم، اَسہِ چھَکھ ژٕ بیٚنہِ، ژٕ مہٕ کر یہِ پاگلٲزی مہٕ کر کینٛہہ، بوٗزتھا؟ یہِ بیکلٲزی مہٕ کر کینٛہہ۔ أسۍ چھِ نصیحت کران، ایز اے بٲے چھِ أسۍ نصیحت کران، یہِ مہٕ کر کینٛہہ، یہِ چھُ واریاہ گۄناہ، بوٗزتھا؟ کینٛہہ نہ حظ چھُ، بہٕ نہ کرٕ أزکہِ پٮ۪ٹھ یہِ بنٲوِس نہٕ وۄنۍ کینٛہہ، یہِ بنٲوِس، سُہ چیٖز گژھِ نہٕ زٕہٕنۍ کرُن، یہِ چھُ پننِس عزتس واتہِ خطرٕ، بوٗزتھا؟ بیٚیہِ گژھِ نہٕ لُکن سۭتۍ مان کرٕنۍ کینٛہہ، نیٚبرِمٮ۪ن سۭتۍ گژھِ نہٕ مان کرٕنۍ کینٛہہ، نیٚبرِم کرن تہِ کرن، تِمن سۭتۍ گژھِ نہٕ مان۔ ہو، وۄنۍ کٔرۍ زِ کٲم، ہو، أسۍ تہِ نہ بناوو کینٛہہ، یہِ چھُ واریاہ غلط۔ اچھا، أسۍ تہِ بناوو نہٕ کینٛہہ، یہِ چھُ گژھان غلط۔ یہِ چھُ واریاہ گۄناہ۔ یہِ چھُ واریاہ۔ بیٚیہِ چھِ أسۍ پننٮ۪ن بیٚنٮ۪ن کران گُزٲرِش، یِم پنٕنۍ بٲے مہ تِمن سۭتۍ کینٛہہ۔ السلام علیکم۔ اَسہِ چھِ اُمید تۄہہِ آسِوٕ یہِ سون ویٖڈیو واریاہ پسنٛد آمُت۔ اَتہِ پٮ۪ٹھ وۄنۍ ڈار منتظر پانہٕ۔ السلام علیکم۔ مےٚ تہِ چھُ اُمید تۄہہِ آسِوٕ سون یہِ ویٖڈیو واریاہ پسنٛد آمُت۔ مگر اکھ چیٖز چھُ مےٚ باسان، تۄہہِ چھُو مےٚ سۭتۍ کیٛاہ تام تنازٕ، اَسہِ سۭتۍ چھُو تۄہہِ کیٛاہ تام تنازٕے۔ او، سٲنۍ یہِ چینل کٔرۍتو سبسکرایب، زٔمیٖن تنازٕ چھُو اَسہِ سۭتۍ۔ سبسکرایب کرُن چھُنہٕ زیادٕ سخ کینٛہہ۔ اَتھ چھُ بۄنہٕ کَنہِ لیکھِتھ وۄزلہِ سۭتۍ سبسکرایب، تَتھ پٮ۪ٹھ کوٚر ٹچ، پَتہٕ چھُ کھسان بیل آیکن، چھُ تَتٮ۪س کھسان، تَتھ پٮ۪وان ٹاس رژھا دِنۍ، تَمہِ سۭتۍ یِنو سٲنۍ ویٖڈیو ساروی کھۄتہٕ برونٛٹھ۔ بیٚیہِ یُس اَسہِ یہِ ویٖڈیو بنوو، اَمِچ مطلب فیمس گژھُن کیٛاہ گوٚو؟ فیمس پونٛسہٕ زینٕنۍ عزتہٕ کھۄتہٕ چھُنہٕ فیمس کِہیٖنۍ۔ تُہۍ چھِو دَپان أسۍ گژھو اَتھ ٹِک ٹاکَس پٮ۪ٹھ فیمس، رَٹھ پیٚیہِ أسۍ فیمس گژھنَس، یَتھ منٛز عزت وَسہِ۔ مطلب عزتہٕ کھۄتہٕ بوٚڑ چیٖز چھُنہٕ کٕہٕنۍ۔ رۄپَے چھِنہٕ عزتہٕ کھۄتہٕ بوٚڑ کینٛہہ۔ کورِ چھِ وَنان أسۍ گژھو فیمس بَس۔ بیٚیہِ کٔر مےٚ کٲم، بیٚیہِ بَنوو مےٚ آز نوٚو ٹیٖم۔ یہِ اَکھ چھُ مےٚ ناصر صٲب چھُ مےٚ پَننُے پرٛونُے، ساحل صٲب اوٚن مےٚ آز نوٚو، بیٚیہِ اوٚن مےٚ عامر صٲب نوٚو، بیٚیہِ چھُ مےٚ شاہ رُخ صٲب نوٚو، ییٚمِس دانِش صٲب تہِ چھُ ناو۔ بیٚیہِ چھُ مےٚ پَنُن مۄختار صٲب، سُہ اوس آز آوُر، اِنشاء اللہ آسہِ پَگہٕے پٮ۪ٹھ سُہ تہِ۔ بیٚیہِ کٔرۍ زیو کٲم، مطلب اَسہِ چھُ نوٚوُے ٹیٖم چھُ اَسہِ، نوٚوُے چینل چھِ اَسہِ، أسۍ چھِنہٕ وٕنہِ زیادٕ مطلب سیٖنیَر کینٛہہ، اگرے کینٛہہ غلطی آسن گژھان تَتھ گژھِ بخشُن۔ اِنشاء اللہ أسۍ کَرو برونٛٹھ کُن کوٗشِش، أسۍ بَناوو واریاہ اَصٕل ویٖڈیو۔ سون یہِ ویٖڈیو اگر پَسنٛد آو، لایِک، شِیر تہٕ کمنٹ کٔرۍزیو۔ شِیر مطلب گوٚو نہٕ کینٛہہ تُہۍ کھٲلِو یوٗٹیوٗبَس، شِیر مطلب چھُ تُہۍ کٔرۍزیو کٲم، اَتھ چھُ بۄنہٕ کَنہِ شِیر اوپشن آسان، سُہ کوٚر تٔتھی وٹس ایپس پٮ۪ٹھ، کٔر پننٮ۪ن دوستن لِنک شِیر، تَمہِ سۭتۍ واتو أسۍ تہِ برونٛہہ کُن، بیٚیہِ کٔر سٲنۍ چینل سبسکرایب۔ اَسہِ چھِ اُمید اِنشاء اللہ تۄہہِ آسیو سون ویٖڈیو واریاہ پسنٛد آمُت۔ بس، باقٕے شُکریہ۔